کٔرِتھ۔ خۄداے چھُنہٕ تَس نااُمید کران۔ یہِ راے چھےٚ امام مہدی علیہ السلامس منسوٗب۔ تِم چھِ زِندٕ تہٕ پردٕ غیبس منٛز تشریٖف تھٲوِتھ۔ سٲنۍ سٲری اعمال چھِ شبِ جمعہ تُہٕنٛدِس حضوٗرس منٛز پیش گژھان۔ اگر سٲنۍ اعمال نیک آسن، تِم جناب چھِ سٮ۪ٹھاہ شادمان سپدان۔ اگر سٲنۍ اعمال خۄدا نخواستہٕ بد آسن، تِم جناب چھِ سٮ۪ٹھاہ رنٛج سپدان۔ تِکیٛازِ اَسہِ چھُ تِمن جنابن ہُنٛد دامن روٚٹمُت۔ اَسہِ پَزن تِم کامہِ کرنہِ، ییٚمہِ سۭتۍ اَسہِ بہمہِ امام رٲضی روزِ۔ حضرت مہدی علیہ السلام چھُ مُسلسل بہمہِ فرزند رسول سُنٛد سیوٚد دُنیاہَس پٮ۪ٹھ راج کرِ تہٕ سٲرسٕے دُنیاہَس کرِ عدل انصاف سۭتۍ روشن۔ یِم جناب چھِ وٲرِثِ کعبہ تہٕ تُہٕنٛدِس جدس شیرِ خدا سٕنٛدۍ پٲٹھۍ یِنہٕ کعبس منٛز۔ تَتہِ کرن امامتُک اعلان۔ أسۍ سٲری چھِ اَمہِ جناب سٕنٛدِ